السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، أما بعد. سٲری تعریف ٲسِن اللہ تعالیٰ ہس حق، یُس اللہ تعالیٰ حقیقی تعریفن لایق۔ أسۍ کیٛاہ کرو پننیو الفاظو اللہ تعالیٰ سٕنٛدۍ تعریف؟ أسۍ کرو تِموٕے الفاظو رب سٕنٛدۍ تعریف، یِمو الفاظو پنٕنۍ تعریف اللہ تعالیٰ ہن پانے کٔرۍ۔ الحمد للہ رب العالمین۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ خاتم النبیین، تِم چھِ رحمت للعالمین، تِم چھِ سٲنۍ رہبر تہٕ سٲنۍ رہنما۔ اللہ تعالیٰ دِیِن اَسہِ تِہنٛدٮ۪ن سُنتن پٮ۪ٹھ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ رمضان سپیشل سیریزُک دوٚیِم قسط ہٮ۪تھ تُہنٛدِس خدمتس اندر أسۍ حٲضِر۔ تہٕ پٔتمِس قسطس اندر یِم چیٖز أسۍ بیان کٔرۍ، تِمن اندر ووٚن اَسہِ کہِ لفظ صومُک اصل مادٕ کیٛاہ چھُ، امیُک شرعی تہٕ امیُک لغوی معنی کیٛاہ چھُ۔ تمہِ پتہٕ ووٚن اَسہِ کٕمن لوٗکن پٮ۪ٹھ چھِ ماہِ رمضان چہِ روزٕ فرض، تہٕ تتھ سۭتۍ سۭتۍ کٔرۍ اَسہِ بیٚیہِ تہِ کینٛہہ چیٖز پٔتمِس قسطس اندر بیان۔ اور أزکِس یتھ ایپیسوڈس اندر یِم چیٖز أسۍ بیان کرو، تِم گٔے ماہِ رمضان چہِ روزٕ کٕمو چیٖزو سۭتۍ چھِ پھٕٹان۔ یہِ زانُن چھُ سانہِ خٲطرٕ ضروٗری۔ نمبر 1، کانٛہہ چیٖز کھٮ۪نہٕ سۭتۍ چھِ ماہِ رمضان چہِ روزٕ پھٕٹان۔ اگر أسۍ کانٛہہ چیٖز کھٮ۪مو، کانٛہہ چیٖز تناول کرو، امہِ سۭتۍ پھٕٹن سانہِ روزٕ۔ وۄنۍ گوٚو، کھٮ۪ن چٮ۪نس چھِ زٕ قٕسم۔ اکھ گوٚو، أسۍ کھٮ۪مو غذا، ییٚمہِ سۭتۍ جسمس قوت میلہِ۔ بیٛاکھ گوٚو، أسۍ کھٮ۪مو کانٛہہ تیُتھ ہیوٗ چیٖز، ییٚمہِ سۭتۍ نہٕ سٲنِس جسمس قوت میلہِ کینٛہہ اور نہ آسہِ سُہ غذا۔ مثال، کانٛہہ چھُ چھانہٕ کٲم کران، أمِس چھُ عادت، یہِ چھُ کامہِ دوران لٔکٕر ژاپان، کُنہِ ساتہٕ چھُ أمِس یہِ لٔکٕر نٮ۪نٛگلِتھ تہِ گژھان۔ گوٚو، لٔکٕر ژاپنہٕ سۭتۍ اگر یہِ نٮ۪نٛگلاوِ، اَمہِ سۭتۍ ہیٚکن أمۍ سٕنٛز روزٕ پھٕٹِتھ۔ اگرچہِ لٔکٕر غذا چھُنہٕ کینٛہہ، مگر أمۍ وول یہِ ہِڑوالہِ بۄن، اَمہِ سۭتۍ پھٕٹن أمِس روزٕ۔ کانٛہہ چھُ مسواک کران، عموٗماً چھِ أسۍ ماہِ رمضانس منٛز مسواک کران۔ اگرچہِ مسواک کرُن نبی صلی اللہ علیہ وسلم سُنٛد ٹوٹھ سُنت چھُ، تِمو فرموو أکِس حدیثس اندر، اگر نہٕ مےٚ ییٚمہِ کتھِ ہُنٛد خدشہٕ آسہِ ہے کہِ میٲنِس اُمتس پٮ۪ٹھ گژھِ مشقت، بہٕ دِمہٕ ہا پرٛٮ۪تھ نٮ۪مازِ ہٕنٛدِس وضوٗوس پٮ۪ٹھ تِمن مسواکُک حُکم۔ تہٕ یہِ چھِ مسواکٕچ اہمیت سٲنِس دیٖنس اندر۔ کانٛہہ چھُ مسواک کران رمضانس اندر، عموٗمی طور چھِ أسۍ آز مسواکُک زیادَے پہم اہتمام کران۔ یُتھُے أسۍ مسواک چھِ کران، کانٛہہ چھُ مسواکس تیوٗتاہ ژاپ دِوان، تٔمِس چھُ کُنہِ ساتہٕ پتہٕ سۄ لٔکٕر تہِ نٮ۪نٛگلِتھٕے گژھان، تٔمِس چھُنہٕ خیالٕے روزان تہٕ سُہ چھُ یہِ لٔکٕر نٮ۪نٛگلاوان تہِ کُنہِ ساتہٕ۔ گوٚو، اگرچہِ یہِ مسواک بظٲہِر غذا چھُنہٕ کینٛہہ، مگر یہِ وول أمۍ ہِڑوالہِ بۄن، أمِس پھٕٹن اَمہِ سۭتۍ روزٕ۔ یِتھَے پٲٹھۍ چھُ کانٛہہ شخص کاغذی کامہِ سۭتۍ آوُر آسان۔ أمِس چھُ عادت آسان، یہِ چھُ اکثر کاکد ژاپان۔ کاکد چھُنہٕ غذا کینٛہہ، مگر اگر أمۍ کاکد ژٲپۍ تہٕ پتہٕ وولُن ہِڑوالہِ بۄن، یِمو چیٖزو سۭتۍ تہِ ہیٚکہِ أمِس روزٕ پھٕٹِتھ۔ اَوَے ووٚن مےٚ کہِ کانٛہہ چیٖز کھٮ۪نہٕ سۭتۍ چھُ روزٕ پھٕٹان۔ اور کھٮ۪ن چٮ۪نَس چھِ زٕ قٕسم۔ اکھ گوٚو سُہ کھٮ۪ن چٮ۪ن یُس أسۍ بطورِ غذا چھِ استعمال کران۔ بیٛاکھ گٔے یِمَے چیٖز، مثال، لٔکٕر چھُ ژاپان، مسواک چھُ ژاپان، کاکُد چھُ ژاپان، یا بدل کانٛہہ چیٖز چھُ ژاپان، یہِ چھُ ہِڑوالہِ بۄن والان، اَمہِ سۭتۍ کیٛاہ سا پھٕٹن أمِس روزٕ۔ گوٚو، کانٛہہ چیٖز کھٮ۪نہٕ سۭتۍ چھُ روزٕ پھٕٹان۔ نمبر 2، کانٛہہ چیٖز چٮ۪نہٕ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ أسۍ چٮ۪مو ترٛیش، أسۍ چٮ۪مو کانٛہہ شربت، یا أسۍ چٮ۪مو کانٛہہ تیُتھ ہیوٗ چیٖز یُس سانہِ ہِڑوالہِ بۄن وَسہِ۔ لِکوِڈ چٮ۪مو أسۍ کانٛہہ تہِ یُس سانہِ ہِڑوالہِ بۄن وَسہِ، سٲنِس میادَس منٛز واتہِ، اَمہِ سۭتۍ تہِ چھُ سانٮ۪ن روزَن پٮ۪ٹھ اثر پٮ۪وان، اَمہِ سۭتۍ تہِ چھِ سانہِ روزٕ پھٕٹان۔ گٔے زٕ چیٖز۔ نمبر 3، عمداً قے کرنہٕ سۭتۍ، عمداً اُلٹی اَننہٕ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ اگر اکھ انسان عمداً اُلٹی اَنہِ، أمِس کیٛاہ سا پھٕٹن اَمہِ سۭتۍ روزٕ۔ بیٛاکھ گوٚو، کٲنٛسہِ یی پانے قے، کٲنٛسہِ یی پانے اُلٹی۔ اکھ نفر چھُ صُبحن سحری کھٮ۪وان، یہِ چھُ اَمہِ پتہٕ بسترس منٛز آرام کران۔ بہتر چھُ سحری کھٮ۪نہٕ پتہٕ، نمازِ فجر پرنہٕ پتہٕ پرو أسۍ مسنوٗن اذکار۔ بیٚہمو مسجد منٛزٕے، تَمہِ پتہٕ پرو زٕ رکعت نماز مسجدِ اندرٕے۔ تَمہِ پتہٕ یِمو نمازِ چاشت پرو، پتہٕ یِمو أسۍ پنُن گرٕ۔ مگر وۄنۍ چھُ اَسہِ ییٚتہِ عادت، أسۍ یُتھُے سحری چھِ کھٮ۪وان، اَمہِ پتہٕ چھِ مسجدِ اندر فجر پرنہِ گژھان۔ فجر چھِ پران، أسۍ چھِ فوری طور نیران گرٕ تہٕ ہٮ۪وان لینٛف، ہٮ۪وان بستر۔ اَمہِ پتہٕ ییٚلہِ أسۍ صُبحن چھِ وۄتھان، مُمکِن چھُ کُنہِ ساتہٕ چھُ کٲنٛسہِ نفرس میادس پٮ۪ٹھ بار باسان، أمِس چھُ باسان مےٚ یی اُلٹی، اور أمِس چھُ اُلٹی یِوان تہِ۔ یہِ قے چھِ أمِس پانے یِوان، یہِ چھُنہٕ زورٕ یہِ اُلٹی اَنان کینٛہہ۔ اَتھ صوٗرتس منٛز چھَنہٕ أمِس روزن پٮ۪ٹھ اثر پٮ۪وان کِہیٖنۍ، أمۍ سٕنٛز روزٕ پھٕٹن نہٕ کینٛہہ اَمہِ سۭتۍ۔ وۄنۍ گوٚو، کانٛہہ اَنہِ عمداً قے، کانٛہہ دی اُنٛگُل پانس، کانٛہہ اَنہِ زورٕ اُلٹی، تہٕ اَمہِ سۭتۍ ہیٚکن أمِس روزٕ پھٕٹِتھ۔ گوٚو، عمداً قے کرنہٕ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ نمبر 4، حجامہ کرنہٕ سۭتۍ۔ کپِنگ یتھ أسۍ ونان چھِ، خوٗن کڑُن، درٛکہٕ تراونہِ، یا آز چھُ وۄنۍ یتھ کپِنگ سُہ سسٹم آمُت، تہٕ أسۍ چھِ امہِ ذٔریعہٕ خوٗن کڑان، گندٕ خوٗن جسمہٕ منٛز نٮ۪بر کڑان، تہٕ امہِ سۭتۍ تہِ چھُ روزٕ پھٹان۔ نبی صلی اللہ علیہ وسلم وُچھ پننِس مبارک دورس اندر، وُچھُکھ اکھ صاحب بیٚیِس حجامہ کران، یعنی سُہ اوس خوٗن کڑناوان پانس گندٕ نٮ۪بر۔ فرمووُکھ، ییٚمِس خوٗن کڑناو، أمِس تہِ پھٕچہِ روزٕ، ییٚمۍ کوٚڑ، أمِس تہِ پھٕچہِ روزٕ، تِکیازِ تمہِ ساتہٕ اوس ژٕہ دِتھ یِوان یہِ خوٗن نٮ۪بر، یہِ گندٕ خوٗن نٮ۪بر کڑنہٕ۔ اور یقیناً یُس سُہ ژٕہ دِتھ آسہِ ہے نٮ۪بر کڑان، سُہ اوس اتھ پنُن ٲس لاگان، پتہٕ اوس ژٕہ دِوان، أمِس آسہِ ہن ضروٗری خوٗنٕکۍ کینٛہہ ڈراپ ہِڑِ والہِ بۄن وسان۔ فرمووُکھ، ییٚمِس کرنہٕ آو، أمِس تہِ پھٕچہِ روزٕ، ییٚمۍ کوٚر، أمِس تہِ پھٕچہِ روزٕ۔ گوٚو، حجامہ کرنہٕ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ اتھ کیٛاہ وجہ، حجامہ کرنہٕ سۭتۍ کیٛازِ چھُ روزٕ پھٕٹان؟ بعض علماء چھِ فرماوان، حجامہ کرنہٕ سۭتۍ چھُ امہِ موٗجوٗب روزٕ پھٕٹان، تِکیٛازِ یُتھُے یہِ پانس خوٗن چھُ نٮ۪بر کڑناوان، أمِس چھِ کمزوری لاحق گژھان۔ لہذا کٔرِتھ اگر أمِس کمزوری لاحق گٔے، أمِس کیٛاہ سا پھٕچہِ روزٕ۔ اور بیٚیہِ چھُ حُکم نبی صلی اللہ علیہ وسلم سُنٛد کہِ امہِ سۭتۍ چھُ روزٕ پھٕٹان، تہٕ امہِ سۭتۍ چھُ روزٕ پھٕٹان۔ نمبر 5، یُس شخص پننہِ گرٕ واجنہِ قریب گژھِ، اگرچہِ سُہ جماع کرِ نہٕ تٔمِس سۭتۍ کینٛہہ، یعنی اگرچہِ سُہ پنٕنۍ بشری ضروٗرت تٔمِس نِش پوٗرٕ کرِ نہٕ کینٛہہ، صرف تٔمِس بوسہٕ کرِ یا تٔمِس سۭتۍ تِژھ کانٛہہ حرکت کرِ، ییٚمہِ سۭتۍ سُہ لطف اندوز گژھِ اور تٔمِس گژھِ سفید مادٕ جسمہٕ منٛز خٲرج۔ یُتھُے أمِس سفید مادٕ جسمہٕ منٛز خٲرج گوٚو، حالانکہ بشری ضروٗرت کٔر نہٕ أمۍ صاحبن پننہِ گرٕ واجنہِ نِش پوٗرٕ کینٛہہ، بلکہ یہِ گوٚو صرف لطف اندوز، أمِس کوٚرُن بوسہٕ یا أمِس سۭتۍ کٔرٕن تِژھ کانٛہہ حرکت، تہٕ نتیٖجہٕ درٛاو، أمِس گوٚو سفید مادٕ خٲرج، أمِس کیٛاہ سا پھٕچہِ اَمہِ سۭتۍ روزٕ۔ اور أمِس چھُ لازمن اَمہِ دۄہُک قضا دیُن، أمِس چھُ لازمن اَمیُک قضا کرُن، بیٚیہِ چھُس اللہ تعالیٰ سٕنٛدِس دربارس منٛز توبہٕ کرُن۔ اکھ معاملہٕ۔ دوٚیِم، وۄنۍ گوٚو، اگر أمۍ بشری ضروٗرتٕے پوٗرٕ کٔر روزن ہٕنٛدِس حالتس منٛز، تیٚلہِ چھُ یہِ خطرناک مسلہٕ۔ اکھ گوٚو، صرف گوٚو یہِ لطف اندوز بوسہٕ سۭتۍ یا کینٛہہ تِژھ ہِش حرکت کرنہٕ سۭتۍ، یہِ گوٚو صرف لطف اندوز، أمِس گوٚو سفید مادٕ خٲرج، تیٚلہِ چھُ أمِس امہِ دۄہُک قضا کرُن اور بیٚیہِ چھُس رۄب سٕنٛدِس دربارس منٛز توبہٕ کرُن۔ بیٛاکھ گوٚو، أمۍ کٔر پنٕنۍ بشری ضروٗرتٕے وۄنۍ پننہِ گرٕ واجنہِ نِش روزن ہٕنٛدِس حالتس منٛز پوٗرٕ۔ امیُک کیٛاہ چھُ حُکم؟ امیُک چھُ حُکم، یا تہِ چھُ أمِس اکھ گردن کرٕنۍ آزاد، یعنی اکھ غلام کرُن آزاد، یا تہِ چھُ أمِس 2 رٮ۪تن مکمل روزٕ تھاونہِ، یا تہِ چھُ أمِس 2 رٮ۪تن مکمل روزٕ تھاونہِ، اور اگر درمیانس منٛز اکھ دۄہ پھُٹ، أمِس کیٛاہ سا چھُ نَیہِ سرٕ 2 رٮ۪تن روزن ہُنٛد اہتمام کرُن۔ یہِ چھُ دوٚیِم۔ نمبر 3، یا تہِ چھُ أمِس 60 مسکیٖنن ہٕنٛدِ کھٮ۪ن چٮ۪نُک اہتمام کرُن۔ ییٚتہِ اگر کانٛہہ یِژھ ہِش غلطی چھُ کران، اگر کانٛہہ ییٚتہِ یُتھ ہیوٗ خطا چھُ کران، یہِ چھُ روزن ہٕنٛدِس حالتس منٛز پننہِ گرٕ واجنہِ نِش پنٕنۍ ضروٗرت پوٗرٕ کران، یہِ چھُ پتہٕ یِوان مولوی صٲبن نِش، مولوی صٲب چھُ دپان، ہے، اتھ چھی ترٛےٚ آپشن ژےٚ، یا تہِ چھے گردن کرٕنۍ آزاد، یا تہِ کیٛاہ سا چھُے ژےٚ 2 رٮ۪تن مسلسل روزٕ تھاونہِ، یا تہِ چھُ 60 مسکیٖنن ہُنٛد کھٮ۪ن چٮ۪نُک انتظام کرُن۔ یہِ چھُ دپان، ہے، سہل چھُ یِہوٚے، یہِ چھُ دپان، ہے، تَتھ ژٕ وَن وۄنۍ پونٛسَے کۭتیٛاہ واتن تہٕ رَٹ۔ اصل چھُ یہِ سمجھُن یہِ مسلہٕ۔ گۄڈٕ چھُ أمِس آپشن، أمِس چھُ لازمن گردنٕے آزاد کرٕنۍ۔ یعنی أمِس چھُ ژھانٛڈُن شہرس منٛز کُنہِ جایہِ ما چھُ کانٛہہ گردن یُس بہٕ آزاد ہٮ۪کن کٔرِتھ، أمِس چھُ آزاد کرُن۔ یہِ چھُنہٕ یِتھ پٲٹھۍ أسۍ انگریزی زبٲنۍ منٛز چھِ ونان یہِ آپشن اور یہِ، تَمہِ پتہٕ چھِ ونان اور یہِ، یہِ چھُنہٕ تِتھ پٲٹھۍ کینٛہہ۔ یہِ چھُ یہِ آپشن دٮ۪ن یہِ، یہِ چھُ یہِ آپشن دٮ۪ن یہِ۔ یعنی اگر نہٕ ژٕ یہِ ہیوٚکُکھ کٔرِتھ، اَمِچ گُنجٲیِش ٲس نہٕ کِہیٖنۍ اَتہِ، ژےٚ چھے گۄڈٕ گردن ژھانٛڈٕنۍ۔ اگر نہٕ وۄنۍ گٔے، ٲس کُنہِ جایہِ، مثال، ژٕ ہیٚکَکھ نہٕ گردن آزاد کٔرِتھٕے، تیٚلہِ چھُے پتہٕ ژےٚ دوٚیِم چیٖز، ژےٚ چھُے تیٚلہِ یہِ کرُن، یعنی ژےٚ چھُے 2 رٮ۪تن روزٕ تھاوٕنۍ۔ أسۍ چھِ ہُم زٕ کران سِکِپ، یعنی گردن آزاد کرٕنۍ، 2 رٮ۪تن مسلسل روزٕ تھاوٕنۍ، تِم چھِ أسۍ پانے سِکِپ کران۔ تہٕ تَمہِ پتہٕ چھِ أسۍ ترٛیٚیِم آپشن رٹان کہِ أسۍ ہسا دِمو 60 مسکیٖنن ہُنٛد کھٮ۪ن چٮ۪ن۔ تہِ چھُنہٕ کرُن کینٛہہ، گۄڈٕ چھِ أمِس گردن ژھانٛڈٕنۍ، تَمہِ پتہٕ اگر نہٕ سۄ میلے، تیٚلہِ چھِ أمِس کرٕنۍ کٲم، 2 رٮ۪تن مسلسل روزٕ تھاونہِ۔ اور اگر نہٕ یہِ تہِ ہیٚکہِ، اَمِچ استطاعت آسٮ۪س کمزوری، باقٕے چیٖز ہیٚکنَس لاحق ٲسِتھ، تیٚلہِ چھُ پتہٕ یہِ ترٛیٚیِم آپشن۔ یعنی تیٚلہِ چھُ أمِس گژھُن کہِ یہِ ہیٚکہِ 60 مسکیٖنن ہٕنٛدِ کھٮ۪ن چٮ۪نُک انتظام کٔرِتھ۔ تہٕ یہِ چھُ اَمیُک حُکُم۔ تہٕ یِتھَے پٲٹھۍ أسۍ چھِ لگاوان سُہ، کینٛہہ نفر چھِ آسان بِچارٕ بٮ۪مار، اور بٮ۪مٲری ہٕنٛدِس حالتس منٛز تِمن چھِ کمزوری لاحق آسان، تِم چھِ پتہٕ تیُتھ ہیوٗ انجیکشن لگاوان، ییٚمہِ سۭتۍ تِمن جسمس قوت چھِ میلان۔ امہِ انجیکشن سۭتۍ تہِ چھُ روزٕ پھٕٹان، ییٚمہِ سۭتۍ قوت جسمس واتہِ، امہِ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ تہٕ یِتھَے پٲٹھۍ چھِ یہِ حظ، کینٛہہ مثال، کینٛہہ صاحب چھِ تِم، تِم چھِ ژھڑے ججیٖرِ تموک چٮ۪وان۔ دٔلیٖل کیٛاہ چھِ بناوان؟ دٔلیٖل چھِ تِم بناوان، دپان، ہے، اتھ چھُنہٕ کینٛہہ، یہِ کیٛاہ میادس منٛز چھےٚ واتان؟ تِم چھِ دٔلیٖل بناوان۔ علماء چھِ دپان، یُس پیشنٹ استھما بٮ۪مارِ اندر ملوث آسہِ، ییٚمِس ڈِزیٖز آسہِ، ییٚمِس بٮ۪مٲرۍ آسہِ استھمہٕچ، أمِس چھُ پٮ۪وان سُہ پمپ استعمال کرُن۔ اور ییٚلہِ سُہ پمپ استعمال چھُ کران، سُہ چھُ تٔمِس شُشہٕ نٲرِس تام واتان۔ علماء چھِ تٔمِس دپان، ژٕ ہیٚککھ یہِ پمپ روزن ہٕنٛدِس حالتس منٛز استعمال کٔرِتھ، تِکیازِ یۄس ژےٚ تفاوت امہِ سۭتۍ میلان چھے، اور بیٚیہِ سُہ شُشس تامٕے محدوٗد روزان، میادس منٛز چھُنہٕ سُہ وسان کینٛہہ، لہذا کٔرِتھ ژٕ ہیٚککھ روزٕ تھٲوِتھ۔ یُس تمٲکۍ شودٕ چھُ، یُس تموک چٮ۪وان وول چھُ یا سگریٹ چٮ۪وان وول چھُ، تِم چھِ دپان، نہ حظ، تیٚلہِ کتہِ چھُ تموک یا سگریٹ یا ناس یا سُہ نیولا وغیرہ، یہِ کتہِ چھُ میادس تام واتان؟ امیُک اثر نہ چھُنہٕ میادس تام واتنٕے، یہِ چھُ یہِ حظ ٲسس تامٕے محدوٗد روزان۔ کہِ کینٛہہ سٲنۍ بٲے چھِ، تِم چھِ ژھڑی جیجیٖر چٮ۪وان تموک، کینٛہہ چھِ ناس کران استعمال، کینٛہہ چھِ سُہ نشہٕ کران استعمال، تِم دپان، أسۍ تہِ چھِ روزدرٕے۔ نہ نہ، تِمو چیٖزو سۭتۍ چھُ روزٕ پھٕٹان۔ تموک چٮ۪نہٕ سۭتۍ، سگریٹ چٮ۪نہٕ سۭتۍ، ناس کرنہٕ سۭتۍ، یا باقٕے باقٕے یِم وٕنکیٚس تِم یہِ حظ تِم نیولا ویولا چھِ، تِمو سۭتۍ تہِ چھُ روزٕ باضٲبطہٕ طور پھٕٹان۔ کیازِ؟ ییٚلہِ نہٕ ژٕ پنٕنۍ یہِ لذت ہیٚککھ رۄب سٕنٛدِ موٗجوٗب ترک کٔرِتھ، ییٚلہِ نہٕ ژٕ یہِ، گۄڈٕ چھُ تموک حرامٕے، کُلُّ مُسْکِرٍ حرام، ییٚلہِ نہٕ ژٕ یہِ خوٲہِش اللہ تعالیٰ سٕنٛدِ باپتھ ترک ہیٚککھ کٔرِتھ، تیٚلہِ کیٛاہ چھِ چانہِ روزٕ معنی تھاوان اللہ تعالیٰ ہَس برونٛہہ کنہِ؟ لہذا کٔرِتھ یِمو چیٖزو سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ بیٚیہِ تہِ چھِ کینٛہہ چیٖز یِم علماء چھِ بیان کران، مگر ویٚٹھۍ پیٚٹھۍ چھِ یِمے چیٖز۔ اللہ تعالیٰ دِیِن اَسہِ اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ انشاء اللہ یۄس اَسہِ رمضانٕچ ترٛیٚیِم سیٖریٖز آسہِ، تَتھ اندر کرو أسۍ ماہِ رمضانٕکۍ یِم زن بُنیٲدی مقاصد چھِ، مقاصد الصوم، تِم کرو أسۍ تَتھ سیٖریٖزس اندر بیان۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.